اہل السنہ والجماعہ۔ ژورو منٛز یُس انسان ییٚمۍ سٕنٛز پیروی آسہِ کران، تٔمۍ سٕنٛدِ مذہب مطٲبق عمل کرِ، اعمال، نماز، باقی معاملات پکنایہِ، عند اللہ چھُ سُہ مأجور، عند اللہ دِیہِ تٔمِس اللہ تبارک و تعالیٰ اجر، اور تٔمِس پٮ۪ٹھ چھُنہٕ انکار کُنہِ عملہِ کینٛہہ یُس سُہ پننِس امام سٕنٛدِ فرمانہٕ مطابق کران آسہِ۔ اگر ژوروے امام برحق تہٕ أسۍ کیازِ چھِ تیٚلہِ تقلید کران أکسٕے امام سٕنٛز؟ آسان ایگزامپل چھِ امہِ خٲطرٕ یہِ کہ اس سے فائدہ یہ ہوتا ہے کہ اگر أکسٕے امام سُنٛد أسۍ مقلد بٔنِتھ روزو، کُنہِ معاملس منٛز آسہِ أمِس امام سُنٛد کانٛہہ حُکم سخت تہِ، کانٛہہ آسہِ نرم تہِ۔ بیٛاکھ امام تہِ آسہِ أکِس مسلس منٛز سختی ورتاوان، بیٚیِس معاملس منٛز آسہِ نرمی ہُنٛد معاملہٕ تٔمۍ اختیار کوٚرمُت بیٚیِس فقہی مسئلس منٛز۔ اگر انسان بیک وقت دپہِ، "بہٕ کرٕ ژوروٕنی امامن ہٕنٛز تقلید"، نتیجہٕ کیٛاہ نیرِ؟ یہِ ژھانڈِ امام اعظم صٲبن کتٮ۪ن چھےٚ نرمی کٔرمٕژ، سۄ ہن رٹہِ امام اعظم سٕنٛز۔ امام شافعی ین کتٮ۪ن چھُ نرمی کٔرمٕژ، تتٮ۪ن ژھانڈِ امام شافعی سُنٛد۔ امام احمد بن حنبلن کتٮ۪ن چھُ نرم پہن مسلہٕ ووٚنمُت، یُس أمۍ سٕنٛدِس ضمیرس، مزاجس وایہِ، تتٮ۪ن گژھِ امام احمد بن حنبلس کُن۔ اور یِتھے کٔنۍ نتیجہ یہ نکلے گا کہ انسان روزِ نہٕ تیٚلہِ دیٖنُک تابع کینٛہہ، بلکہ یہِ بنہِ یۄس أمِس نفسٲنی خواہش چھِ، یُس أمِس پننُے ضمیر، پننُے دِل، ییٚتٮ۪ن أمِس نرمی تہٕ آسٲنی بنہِ، یہِ بنہِ پننہِ نفسُک غلام۔ کتھ چھو تۄہہِ سمجھ یِوان؟ اوے چھُ أکسٕے امام سٕنٛز تقلید کرٕنۍ لٲزم۔ بیک وقت ہیٚکو نہٕ أسۍ دۄن امامن ہٕنٛز تقلید کٔرِتھ کینٛہہ۔ اس کی بنیادی وجہ یہی ہے، کبھی انشاءاللہ اس پہ تفصیلاً خطبہ دیں گے اور تمہِ ساتہٕ کرو انشاءاللہ المستعان بیان کہ أسۍ کیازِ چھِ أکسٕے امام سٕنٛز کران اور مزید امام اعظم صٲبنی کیازِ چھِ کران۔ فی الحال أزکِس یتھ خطبس منٛز کرو أسۍ ذکر خیر سیدنا امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲبن متعلق۔ سانہِ ولادتس متعلق چھُ اختلاف، تین قول علماء نے درج کیے ہیں، ترٛےٚ قول کٔرۍ عٲلمو بیان۔ اکھ ووٚنُکھ امام اعظم صٲبن ہٕنٛز ولادت سپدے سنہٕ 60 ہجری منٛز۔ کٔژ ہجری؟ بیٛاکھ قول چھُ 70 ہجری، بیٛاکھ قول چھُ 61 ہجری۔ ڈیٹ تھٲیزیو ترٛٮ۪نوَے یاد، کیونکہ اس سے ایک بہت ہی پیاری بات آگے چل کے انشاءاللہ سامنے آئے گی کہ أسۍ کٔمِس امامس پتہٕ پتہٕ چھِ پکان۔ مثال کے طور پہ اسماعیل بن حماد تاریخ بغداد کے حوالے سے لکھتے ہیں 60 ہجری، امام ابو نعیم نے تاریخ مولد العلماء اس میں لکھا ہے 60 ہجری، امام ابن جوزین 60 ہجری، امام ذہبین 60 ہجری، امام ابن حجر ہیثمی مکی رحمۃ اللہ تعالیٰ علیہ صٲبن لیوٗکھ امام اعظم صٲبن ہُنٛد یہِ حظ ولادتُک ؤری چھُ سنہٕ 60 ہجری۔ شاباش، جواب دِیِو، سنہٕ 60 ہجری۔ خطیب بغدادی، امام بدر الدین عینی، امام سمعانی، امام ابن حیان رحمہم اللہ، یِمو ژورو ائمہو چھُ بیان کوٚرمُت امام اعظم صٲبن ہٕنٛز ولادت سپدے سنہٕ 70 ہجری منٛز۔ اڑیو ووٚن کیٛاہ؟ یِمو دۄیو ووٚن 70۔ یِتھے کٔنۍ چھِ امام مزاحم بن زواد، امام ابن خلکان، امام بدر الدین عینی، ابو الوفا قرشی، ابن حجر ہیثمی تہٕ بیٚیہِ بعض مشایخن ہُنٛد دوٚیِم قول یہِ کہِ امام اعظم صٲب سپدے تولد سنہٕ 61 ہجری منٛز۔ کٔژ قول گٔے؟ اگر نہٕ یِم أسۍ ترٛٮ۪نوَے قول یاد تھاوو تہِ، ہمارے لیے اتنا کافی ہے۔ اشہر تہٕ معتبر قول چھُ امام اعظم ابو حنیفہ رحمہ اللہ صٲبن متعلق کہِ تِہُنٛد ولادت چھُ سپدیومُت سنہٕ 60 ہجری منٛز اور دُنیا منٛز نیوٗ تِمو تشریف سنہٕ 150 ہجری منٛز۔ ییٚمہِ ؤریہِ امام شافعی رحمۃ اللہ تعالیٰ علیہ صٲب تولد سپدے، امہِ ؤریہِ چھُ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲب دُنیا منٛز درٛامٕتۍ۔ تُہۍ چھِوا کتھ سمجھ یِوان؟ کٔژ قول کٔرۍ مےٚ بیان؟ ترٛےٚ۔ ترٛےٚ قول۔ سنہ 61 ہجری، سنہ 70 ہجری اور سنہ 60 ہجری۔ دیکھیے، یہِ کیٛازِ چھُ امپارٹنٹ؟ بہٕ کیٛازِ چھُس تۄہہِ سٹریس دِتھ دپان کہِ تُہۍ تھٲیِو یِم ترٛٮ۪نوَے تٲریٖخ یاد، ترٛٮ۪نوَے ؤری تھٲیِو تُہۍ یاد؟ اس لیے ٲخری صحابی یُس دُنیا منٛز درٛاو، سُہ چھُ نیران سنہ 110 ہجری منٛز۔ بیدار چھِوا سٲری؟ جوان تھاون خصوصی توجہ۔ ٲخری صحابی یُس دُنیا منٛز درٛاو، سُہ کتھ ہجری منٛز درٛاو دُنیا منٛز؟ 110 ہجری منٛز۔ وۄنۍ أنِو تُہۍ ترٛٮ۪نوَے، امام اعظم صٲبنہِ ولادت مطٲبق أنِو تُہۍ ترٛٮ۪نوَے سنہٕ۔ اگر امام اعظم صٲبن ہٕنٛز سنہٕ ولادت أسۍ 60 مانو، امیُک مطلب گوٚو، ییٚلہِ ٲخری صحابی دُنیا منٛز درٛاو، امہِ ساتہٕ ٲسۍ امام اعظم 30 وُہٕرۍ۔ کٔژ وُہٕرۍ؟ اگر أسۍ دوٚیِم قول مانو 70 ہجری، تیٚلہِ ٲسۍ امام اعظم صٲب، ییٚمہِ ساتہٕ ٲخری صحابی دُنیا منٛز درٛاو، امام اعظم صٲب ٲسۍ امہِ وقتہٕ 40 وُہٕرۍ۔ اگر ترٛیٚیِم قول سنہ 61 ہجری ہُنٛد أسۍ مانو، تیٚلہِ ٲسۍ امام اعظم ابو حنیفہ، ییٚلہِ ٲخری صحابی دُنیا منٛز رخصت گٔے، تمہِ وقتہٕ ٲس امام اعظم ابو حنیفہ صٲبن ہٕنٛز وٲنٛس 51 ؤری۔ کٔژ ؤری؟ اب آپ اندازہ لگا سکتے ہیں کہ سٲنِس امام اعظم ابو حنیفہ سُنٛد دور چھُ سُہ دور یُس دور صحابہ اوس۔ اسی لیے ہم کہتے ہیں کہ اتھ پٮ۪ٹھ چھُ اتفاق واریاہن علماء کرامن ہُنٛد کہ امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ صٲب چھِ تابعیو منٛز۔ اکھ گوٚو نبی تاجدار علیہ الصلوۃ والسلام، تمہِ پتہٕ یِم اہل ایمان ٲسۍ، یِمو ایمان اوٚن حضور ہٕنٛدِس دورس منٛز۔ پہلی جماعت جو آتی ہے انبیاء کرام نبی تاجدارن پتہٕ یِمو ایمان اوٚن، تِمن چھِ أسۍ ونان صحابہ۔ صحابی تٔمِس ونان۔ ییٚمۍ ملاقات کوٚر کٲنٛسہِ صحابیس سۭتۍ، تٔمِس چھِ أسۍ تابعی ونان، اور تِموٕے تابعیو منٛز چھُ سیدنا امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ۔ بیدار چھِوا سٲری؟ یہ ٹاپک بڑا امپورٹنٹ ہے، ریکارڈنگ ہو رہی ہے، سوشل میڈیا پٮ۪ٹھ چھُ احناف ساؤنڈس پیج چلان، انشاءاللہ آپ اس بعد میں بھی اتھ پٮ۪ٹھ ہیٚکِو تُہۍ غور و فکر کٔرِتھ، سوٗنٛچِتھ سمجھِتھ کہ میں جو باتیں عرض کر رہا ہوں، پتہٕ وٕچھِو تُہۍ یِم میتھمیٹیکلی یہ درست باتیں جا رہی ہیں کہ نہیں جا رہی ہیں۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے سمجھنُک توفیق۔ ناو چھُ نعمان۔ نعمان کیازِ چھُ ناو؟ علماء نے کئی چیزیں بیان کی ہیں۔ گۄڈٕنیُک فرمووُکھ، الدم الذي به قوام البدن۔ نعمان چھِ ونان تتھ خوٗنس ییٚمہِ ذٔریعہٕ انسان کھڑا چھُ۔ أنٛدرۍ کِنۍ چھُ رگو مٔنٛزۍ خوٗن پکان تہٕ یہِ چھُ پکان اورٕ یورٕ۔ یِتھے کٔنۍ اوس پروردگار عالمیٖنن بنومُت امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ فقہُک خوٗن۔ یِتھ کٔنۍ انسان سٕنٛدِس وجوٗدس منٛز خوٗن چھُ لٲزمی اور امہِ کِسٕے بُنیادس پٮ۪ٹھ چھُ یہِ جسم روزان صحیح سلامت، تندرست، توانا چھُ یہِ روزان۔ امی طریٖقہٕ روٗد علمِ فقہ امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ صٲبن ہٕنٛدِس بُنیادس پٮ۪ٹھ کھڑا۔ اسم با مسمیٰ گوٚو تیٚلی نعمان رحمۃ اللہ تعالی علیہ آو ناو تھاونہٕ۔ دوٚیِم وجہ بیان کرنہٕ، نبت احمر طیب الریح۔ تمہِ قٕسمُک پرٛٮ۪تھ کانٛہہ یُس زن زٔمیٖن منٛز کانٛہہ چیٖز وۄپدِ، یتھ زن مُشکِنۍ ادفر آسن، اسے نعمان کہتے ہیں۔ کہتے ہیں کہ امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ صٲبن ہٕنٛدۍ اخلاق تہٕ کردار ٲسۍ ییٖتیٛاہ زیادٕ اعلیٰ، کانٛہہ تہِ یِمن أنٛدۍ پٔکۍ اگر یِمن روزِ ہے، کچھ دن ان کے ساتھ گزارتا تھا، أمِس ٲس آٹومیٹکلی غٲر مسلم آسنہٕ باوجود اٹریکشن تہٕ محبت گژھان امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ صٲبس۔ صحابہ کے طریقے پہ چلتے تھے، حتیٰ کہ میں نے ایک جگہ پہ پڑھا ہے، امام اعظم ابو حنیفہ رحمۃ اللہ تعالی علیہ صٲب ٲسۍ کاربار کران کمیُک؟ کپڑے کا کاروبار کرتے تھے، تِم ٲسۍ پلو کٕنان۔ اور وہ اس لیے کرتے تھے، دپان ٲسۍ، اتھ منٛز چھِ مےٚ نسبت سیدنا صدیق اکبر رضی اللہ تعالی عنہ صٲبن سۭتۍ، تِم تہِ ٲسۍ پھیٖرۍ کران تہٕ کپُر کٕنان۔ اتنی مطابقت، اتنی محبت۔ ترٛیٚیِم چیٖز فرمووُکھ، فلان من النعمہ فابو حنیفہ نعمت اللہ علی خلقہ۔ نعمان گٔے نعمت۔ امام اعظم ابو حنیفہ اوس اللہ تعالیٰ سٕنٛدِس مخلوقس پٮ۪ٹھ اللہ تعالیٰ سٕنٛز عظیٖم نعمت۔ اب اس دور میں کوئی انکار کرتا ہے، نعوذ باللہ من ذالک، میں نے ائمہ حدیث کے اقوال پڑھے ہیں، تتھ منٛز چھُ لیٖکھِتھ، اُمتس چھُ حق بنان، اُمتس پزِ پرٛٮ۪تھ نمازِ، پرٛٮ۪تھ سجدٕ ادا کرنہٕ، سلام پھِرنہٕ پتہٕ امام اعظم صٲبنہِ خٲطرٕ دعائے خیر کرُن۔ پوری امت پہ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ کا احسان ہے، یُس زن تِمو فقہ ترتیب دیُت، یُس زن تِمو قرآن تہٕ حدیثُک نچوڑ بیان کوٚر اور اس کے بعد امت محمدی میں اس کو پھیلایا۔ یہ انہی کا خاصہ ہے، یہ ٲس عنایت از تہٕ فعلِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تھٲیِو تُہۍ تشریٖف۔ مےٚ کریٛاو گۄڈَے سُہ عرض، یِم چیٖز چھِ تیٚلی گژھان، حضرت آیہِ مےٚ باسان زٕ پانٛژھ مِنٹ لیٹ نا، یِمو بوٗز نہٕ سہن کینٛہہ، ورنہ وۄتھن نہٕ یِم اَمہِ طریٖقہٕ کینٛہہ۔ مےٚ کوٚر گۄڈَے عرض کہِ اوترُک ٹاپِک روزو أسۍ پزی اَڑیُک، مگر حق بنتا ہے امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲبن ہُنٛد۔ لہذا بڑی معذرت کے ساتھ، اللہ نے چاہا نیکسٹ کُنہِ ساتہٕ میلہِ موقعہٕ یا ییٚمہِ ساتہٕ نمازِ ہُنٛد بیان کرو، تتھ منٛز تہِ ہٮ۪کو أسۍ، یا کانٛہہ تہِ موضوع ییٚمہِ ساتہٕ أسۍ تُلو، یُس زن مماثلت آسہِ تھاوان معراج کِس تتھ حدیثس سۭتۍ، انشاءاللہ تمہِ دۄہ گوٚو تۄہہِ سۭتۍ وعدٕ، وہ حدیث ہم انشاءاللہ مکمل بیان کریں گے۔ مگر میرا دل یہ چاہتا ہے کہ آج کی مجلس میں امام اعظم ابو حنیفہ پہ بات ہو، ورنہ چھُ مےٚ صحیح بخاری شریف سۭتۍ أنمٕژ کہ اگر باسیو تو تیٚلہِ کرو أتھۍ پٮ۪ٹھ بیان، لیکن دل اس جانب زیادہ گیا ہے کہ أسۍ چھِ الحمدللہ حنفی، اور مےٚ چھُ معلوم کہ واریاہ کم آسہِ تۄہہِ یتھ ماہِ شعبان المعظمس منٛز امام اعظم صٲبن متعلق یتھ موقعس پٮ۪ٹھ تِہُنٛد بیان بوٗزمُت۔ واریاہ کم علماء چھِ بیان کران، اس لیے میں چاہتا ہوں میں اس پہ رہوں۔ اللہ نے چاہا ییٚمہِ ساتہٕ ہُہ حدیث أسۍ کُنہِ تہِ موضوعس سۭتۍ واٹھ کھیٚیہِ، وہ حدیث انشاءاللہ مجھ پہ قرض ہے، سُہ کرو انشاءاللہ المستعان تمہِ ساتہٕ بیان۔ اور اگر نہٕ توٚتامَتھ بیان ہیوٚک کٔرِتھ، صحیح بخاری، باب المعراج، حدیث نمبر 3887 حدیث نمبر چھُ، آپ خود بھی جا کے اس کا پھر مطالعہ کر سکتے ہیں۔ ییٖژاہ ہن کٔرۍتو سانہِ طرفہٕ، گھر جا کے یہ کام کریں۔ امہِ پتہٕ چھُ دوٚیِم چیٖز، جو دوسرا نقطہ ہے، امام اعظم صٲبس چھِ کنیت ابو حنیفہ۔ کیٛاہ چھِ؟ ابو حنیفہ گوٚو لفظی معنی حنیفہ سُنٛد مول، لفظی معنی۔ لیکن ابو حنیفہ اوس نہٕ امہِ غرضہٕ ناو کینٛہہ۔ چند ایک علماء نے ذکر کیا ہے کہ امام اعظم صٲبس ٲس کوٗر اکھ، تٔمِس اوس ناو حنیفہ۔ اوے چھِ یِمن ابو حنیفہ ونان، حالانکہ اس پہ علماء نے سخت رد کیا ہے۔ امام اعظم صٲبس اوس ٹوٹل اکے اولاد اور سُہ اوس لڑکہٕ، سُہ اوس نہٕ کوٗر۔ تو یہ کہنا کہ امام اعظم صٲبنہِ کورِ اوس حنیفہ ناو، اوے چھِ یِمن ابو حنیفہ ونان، یہ کہنا صحیح نہیں ہے۔ تیٚلہِ کیٛاہ چھِ ونان ابو حنیفہ؟ اعلیٰ حضرت صٲب چھِ فرماوان، حنیفہ چھِ عربی پٲٹھۍ ونان ورقن۔ کاغذ ورق یِم زن چھِ آسان، اتھ چھِ عربی پٲٹھۍ کیٛاہ ونان؟ حنیفہ۔ امام اعظم صٲب ٲسۍ رات دۄہ، صبح شام عبادات وغیرہ ییٚلہِ مۄکلاوان ٲسۍ کٔرِتھ، امہِ پتہٕ اوس یِہُنٛد پرٛٮ۪تھ کانٛہہ وقت گُزران علمِ دین ترتیب دِنس منٛز، لیکھنس منٛز، پرناونس منٛز، کاغذ کٮ۪ن دفترن منٛزٕے یوت اوس آسان ہمیشہِ بِہُن۔ اعلیٰ حضرت صٲب فرماوان، تٔتھۍ کُن مناسبت تھٲیِتھ آو یِمن وننہٕ ابو حنیفہ۔ کتابی ورقہٕ وول، کاغذ ورقہٕ وول امام۔ اللہ اکبر کبیرا۔ اور ایک روایت یہ بھی ہے، بڑے بڑے جید علماء نے لکھی ہے، امام اعظم صٲبن ہٕنٛدِس معیتس منٛز، تِہنٛدِس شرفِ تلمذس منٛز ییٚتہِ تِم پرناوان ٲسۍ، تتہِ ٲسۍ پرٛٮ۪تھ وقتہٕ کم سے کم 400 علماء آسان بحیثیت طالب علم۔ کۭتیاہ علماء؟ اور ان کا کام ہمیشہ یہی رہتا تھا، تِم ٲسۍ میلہِ سۭتۍ لیکھان کاغذ۔ اور ورقس چھُ بیٛاکھ عربی لفظ ہے یہ، اس کا ایک معنی یہ بھی ہے، میلہِ تہِ چھِ ونان ورق۔ اور اس مناسبت سے بھی امام اعظم ابو حنیفہ کو کنیت ابو حنیفہ دی گئی ہے۔ بیٛاکھ آو وننہٕ کہِ تِم ٲسۍ دینِ حنیفس پٮ۪ٹھ قائم، اوے چھِ ونان ابو حنیفہ۔ بیٛاکھ آو امہِ غرضہٕ وننہٕ تِم ٲسۍ یکروے اور صحیح وتہِ پٮ۪ٹھ پکن وٲلۍ، اسی لیے ان کی کنیت ابو حنیفہ بتائی گئی۔ غرض مطلب چھُ یہِ کہِ یُس وننہٕ چھُ یِوان کوٗر ٲس، توے چھِ ونان ابو حنیفہ، یہ قول درست نہیں ہے۔ باقی یِم اقوال چھِ وہ علماء نے بیان کیے ہیں اور وہ عقل کے زیادہ قریب ہے۔ امہِ پتہٕ چھُ بیٛاکھ اکھ اعتراض، دپان، ہے، تُہۍ ہسا چھِو ونان ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ، تُہۍ چھِو ونان تٔمِس امام اعظم۔ تُہۍ چھِو ونان تٔمِس امام، حنفی ہسا چھِ ونان پننِس امامس امام اعظم۔ میں عرض کرتا چلوں، توجہ سان بوٗزِو، چونکہ وقت چھُ واریاہ مختصر آسان، حوالہٕ ہٮ۪کو نہٕ أسۍ زیادٕ مینشن کٔرِتھ کینٛہہ، لیکن میں نام لیتا ہوں علماء کرام کا۔ کمو کمو جید محدثین کرامو چھُ سٲنِس امامس امام اعظم ووٚنمُت۔ نام سنیں، امام شمس الدین ذہبی، ؤنِو سا رحمۃ اللہ تعالیٰ، انہوں نے امام اعظم لکھا۔ امام ابن اثیر الجزری، انہوں نے امام اعظم لکھا۔ امام ابن حجر مکی شافعی رحمۃ اللہ تعالیٰ علیہ، یِمو لیوٚکھ سٲنِس امامس امام اعظم۔ امام عبد الوہاب الشعرانی رحمۃ اللہ علیہ، انہوں نے امام اعظم لکھا۔ ابو سعد عبد الکریم امام صمعانی شافعی، انہوں نے امام اعظم لکھا۔ امام محمد بن علوی الشافعی رحمۃ اللہ علیہ، یِمو ووٚن سٲنِس امامس امام اعظم۔ علامہ عبدالحی حنبلی، حنبلی مسلکُک امام، انہوں نے امام اعظم کہا۔ امام محمد بن ابراہیم امام زیدیہ، انہوں نے امام اعظم لکھا۔ مؤرخ اسلام حافظ محمد بن یوسف صالحی شامعی دمشقی رحمۃ اللہ علیہ، انہوں نے ہمارے امام کو امام اعظم لکھا۔ وۄنۍ ما چھُ مےٚ پٮ۪ٹھ اعتراض؟ اگر بہٕ آز پننِس امامس امام اعظم ونہٕ، مےٚ گژھِ نہٕ اتھ پٮ۪ٹھ اعتراض یُن کینٛہہ۔ کوئی اعتراض کرنا چاہتا ہے، امام ذہبی پہ اعتراض کرے۔ کوئی اعتراض کرنا چاہتا ہے، امام جزری پہ اعتراض کرے۔ اعتراض کرنا چاہتا ہے، امام شعرانی، امام حنبلی، امام صمعانی، امام زیدیہ، تِمن امامن پٮ۪ٹھ کٔرِن اعتراض۔ وٕچھو، بیٚیہِ یِم اعتراض کرن وٲلۍ چھِ، بڑی محبت کے ساتھ، بڑی معذرت کے ساتھ، یِم وٕنکیٚن کِس دورس منٛز اتھ لفظس ونان چھِ کہِ ہے، ابو حنیفہ گوٚو ٹھیٖک تہٕ امام اعظم ہٮ۪کو نہٕ ؤنِتھ۔ تِم کٕم لُکھ چھِ یِم وٕنکیٚن کِس دورس منٛز پننِس پانس سلفی ؤنۍتن، اہل الحدیث ؤنۍتن، یا سانٮ۪ن نظرن منٛز غیر مقلد حضرات ٲسۍتن، یِمے چھِ اتھ پٮ۪ٹھ اعتراض کران۔ میں عرض کرنا چاہوں گا، غیر مقلدن تہٕ اہل الحدیثن ہُنٛد بوٚڑ بارٕ امام نواب صدیق حسن خان بھوپالی پننہِ کتابہِ منٛز سٲنِس امامس امام اعظم لیکھان۔ تُہۍ مہ کٔرِو اَسہِ پٮ۪ٹھ اعتراض۔ ہمارا محبت بھرا، خلوص بھرا پیغام یہ ہے، تُہۍ پٔرِو پننِسٕے عالمِ دین سٕنٛز کِتاب۔ تِموٕے یوت نہٕ کینٛہہ، شیخ الکل مولانا نذیر احمد دہلوی صٲب، اہل حدیث مکتب فکرُک نامور عالمِ دین، تٔمۍ لیوٗکھ سٲنِس امامس لقب امام اعظم۔ محمد ابراہیم سیالکوٹی پاکستانی، تٔمۍ لیوٗکھ سٲنِس امامس امام اعظم۔ وحید الزمان غیر مقلدن ہُنٛد عالمِ دین، تٔمۍ لیوٗکھ امام اعظم۔ عبدالرحمان مبارک پوری صٲب، انہوں نے ہمارے امام کو امام اعظم لکھا۔ مولانا محمد علی جوناگڑھی صٲب، یِم لیکھن سٲنِس امامس امام اعظم۔ شٮ۪ن امامن ہُنٛد ناو ووٚن مےٚ، جو آپ کے مکتب فکر کے اعلیٰ درجے کے علماء تصور کیے جاتے ہیں، تِمو چھُ سٲنِس امامس پننٮ۪ن کتابن منٛز لیوٗکھمُت کیٛاہ؟ امام۔ مۄکلیو۔ نہ ہیٚککھ ژٕ مےٚ پٮ۪ٹھ اعتراض کٔرِتھ، کیٛازِ بڑیو بڑیو محدثو لیوٗکھ۔ اگر ژٕ مےٚ پٮ۪ٹھ اعتراض کَرکھ، بہٕ وَنَے یَپٲرۍ پٮ۪ٹھ تِمن محدثن ہُنٛد، اگر نہٕ تِہُنٛد ژےٚ قابلِ قبوٗل چھُے کینٛہہ، تیٚلہِ دِ ژٕ یَتھ چیٖزس جواب۔ نواب صدیق حسن خانن لیوٗکھ، ڈپٹی نذیر دہلویَن لیوٗکھ، ابراہیم سیالکوٹیَن لیوٗکھ، وحید الزمانن لیوٗکھ، مبارک صفی، یاز عبدالرحمان مبارک پوری صٲبن لیوٗکھ، مولانا علی محمد جوناگڑھی صٲبن لیوٗکھ۔ آپ ان پہ جا کے اعتراض کرو، یہ کیا چھُ لیوٗکھمُت؟ ہم پہ اعتراض آپ نہیں کر سکتے۔ گۄڈٕنیتھ گژھِ انسان پننِس گرس نظر دیُن، تب جا کے دوسرے انسان پہ انگلی اٹھائے۔ آسان گژھن بیٚیِس پٮ۪ٹھ انگُج تُلٕنۍ، مگر اتھ ونیاو أکۍ یہِ حظ عقل مند شخصن، دوٚپُن، یہِ انگُج تُلن وول گوٚژھ گۄڈٕنیتھ خیال تھاوُن، ییٚلہِ بیٚیِس کُن چھُنہ انسان کیٛاہ تُلان، یِم باقٕے انگجہِ کوکُن چھس روزان؟ اکھ انگُج چھُ تُلان بیٚیِس کُن، یِم باقٕے انگجہِ چھس، یہِ چھُس اشارٕ آسان بیٚیِس پٮ۪ٹھ انگُج تُلنہٕ برونٛہہ۔ تھاو پنُن خیال، أمِس پٮ۪ٹھ تُجِتھ اکھ انگُج، پانس کُن چھے ترٛےٚ اشارٕ کران، پانہٕ چھُکھا کٲمِل کِنہٕ نہ؟ اللہ عقل و فہم سے نوازے۔ آگے چلیں۔ امہِ پتہٕ چھُ بیٛاکھ دعویٰ سون امام، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ، جو میں نے پہلے عرض کیا، سون امام چھُ تابعی۔ ؤنِو کیٛاہ چھُ؟ تابعی گوٚو ییٚمِس صحابہٕ صٲبن سۭتۍ ملاقات آسہِ حالتِ ایٖمانس منٛز۔ میرے کریم آقا علیہ الصلوٰۃ والسلام کی ایک پیاری حدیث ہے، ترمذی کتاب المناقبس منٛز۔ اور پتہٕ پرٛژھہٕ بہٕ تۄہہِ سوال، تُہۍ دِیِو مےٚ جواب، میں بات نہیں کروں گا۔ لا تمس النار مسلما رآنی۔ نبی کریم علیہ الصلوٰۃ والسلام فرمو، تٔمِس مسلمانس ہیٚکہِ نہٕ نارِ جہنم ٹچ تہِ کٔرِتھ۔ مس گوٚو صرف ٹچ کرُن۔ اس مسلمان کو جہنم کی آگ چھو نہیں سکتی۔ اے ٹاٹھہِ تاجدار، کٔمِس؟ فرمووُکھ رآنی، ییٚمۍ مسلمانن سٲنۍ زیارت آسہِ کٔرمٕژ۔ سُہ کٕمو کٔر زیارت نبی سٕنٛز؟ بولیے، کٕمو کٔر؟ صحابہ کرامو۔ گوٚو نبی تاجدارن ووٚن کیٹاگوریکلی، ہے صحابو کٔر سٲنۍ زیارت، یِمن ہیٚکہِ نہٕ جہنمُک نار مس تہِ ٹچ کٔرِتھ۔ آگے میرے کریم آقا فرماتے ہیں صلی اللہ علیہ وسلم، أو رأى من رآنی، تٔمِس انسانس تہِ ہیٚکہِ نہٕ جہنمُک نار ٹچ کٔرِتھ کینٛہہ۔ گۄڈٕنِچ کیفیت کیٛاہ کٔرٕکھ بیان؟ ییٚمۍ أسۍ وٕچھ۔ دوٚیِم فرمووُکھ، ییٚمۍ سُہ وٕچھ، ییٚمۍ أسۍ ٲسۍ وٕچھمٕتۍ۔ ییٚمۍ کانٛہہ صحابی وٕچھ، أمِس تہِ کرِ نہٕ جہنمُک نار کینٛہہ، بشرطِ ایمان۔ گویا کہ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲبن چھُ صحابن سۭتۍ ملاقات کوٚرمُت۔ انس بن مالک رضی اللہ تعالیٰ عنہ کے بارے میں تو یہاں تک لکھا ہے کہ انس بن مالک سے امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ نے باضابطہ طور پہ حدیث روایات کی ہے۔ اللہ اکبر کبیرا۔ اگر اوکُن گژھو نا، امام اعظم کی ایک پیاری حدیث ہے، ابو نعیم اصفہانی نے مسند الامام ابی حنیفہ صفحہ نمبر 176 پٮ۪ٹھ بیان کران، کہتے ہیں امام اعظم صٲب فرماوان، رأيت أنس بن مالك قائما يصلي۔ دپان مےٚ وُچھ پننیو أچھو حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، تِم ٲسۍ تھوٚد ؤتھِتھ نماز پران۔ انس بن مالک اوس نماز پران، بہٕ ٲسٕس وٕچھان۔ گوٚو نا ثٲبت کہِ سٲنۍ امامن چھُ حضرت انس بن مالک۔ ہۄکھ کتھ پیٚیہِ بیٚیہِ یاد۔ اگر 61 ہجری مانو، تیٚلہِ چھِ امام اعظم صٲبن 51 ؤری گُزٲرمٕتۍ صحابن ہٕنٛدِس دورس منٛز۔ اگر 70 مانو، تیٚلہِ چھِ امام اعظم ابو حنیفہ صٲبن 40 ؤری گُزٲرمٕتۍ۔ اگر 60 مانو، تیٚلہِ تہِ چھِ امام اعظم ابو حنیفہ صٲبن 30 ؤری گُزٲرمٕتۍ۔ ییٚلہِ یوٗتاہ وٲنٛس ییٚمِس میلہِ صحابن ہٕنٛدِس دورس منٛز، بھلا وہ کسی صحابی سے ملاقات نہ کرے؟ اللہ اکبر کبیرا۔ آگے چلیں میرے عزیزو، میرے دوستو، اللہ اکبر کبیرا۔ ائمہ دین چھِ باضابطہ طور بیان کران کہ یتھ دورس منٛز امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲبن پنٕنۍ علمی وجاہت لٲگۍ لوٗکن منٛز بیان کرٕنۍ۔ امام اعظم صٲبن چھِ پننِس دورس منٛز کم سے کم 22 صحابہ ٲسۍ تتھ دورس منٛز بقید حیات۔ مےٚ کُن، مےٚ کُن، کۭتیاہ صحابہ؟ 22 صحابی ٲسۍ بقید حیات اتھ دورس تام، ییٚمہِ ساتہٕ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲب ٲسۍ 110 ہجری برونٛہہ برونٛہہ 22 صحابہ بقید حیات تھے۔ اور آگے چلیں میرے عزیزو، میرے دوستو، آگے علماء لکھتے ہیں کہ امام اعظم صٲبن چھِ صحابہ کرام وٕچھمٕتۍ۔ شاباش صحابہ کرام۔ وۄنۍ اگر اتھ پٮ۪ٹھ تفصیل أسۍ بیان کرو، تفصیل کا وقت نہیں ہے، وقت چھُ واریاہ تیز ژلان۔ اللہ بہتر جانتا ہے جمعہ کِس یتھ وقتس کیٛاہ چھُ اَسہِ گژھان۔ امام ابن سعد، امام ابن ندیم، امام دارقطنی، خطیب بغدادی، امام سمعانی، امام ابن خلقان، امام ابن جوزی، امام ذہبی، علامہ صفدی، علامہ یافعی، حافظ ابن کثیر، زین الدین عراقی، ابن حجر عسقلانی، امام بدرالدین عینی، امام سخاوی، امام سیوطی، امام قسطلانی، قاضی حسین بن غیاث البکری، امام ابن حجر مکی، ابن حماد حنبلی، 21 ائمہ حدیثو چھُ بیان کوٚرمُت کہ امام اعظم ابو حنیفہ صٲبن چھُ صحابن سۭتۍ ملاقات کوٚرمُت۔ اب ٹائم نہیں ہے کہ أسۍ وَنو وۄنۍ اَکوُہوٕنی صحابن یا یِمن ائمہ حدیثن ہُنٛد یُس اَسہِ ناو ہیوٚت، 21 کا حوالہ ہم پیش کر سکتے ہیں۔ وقت چھُنہٕ اجازت دِوان کینٛہہ، لیکن اللہ کے فضل و کرم سے جو بات کریں گے، ڈنکے کی چوٹ پہ بات ہوگی، مستند بات ہوگی۔ ایک ایک بات کی ذمہ داری میں لیتا ہوں۔ ییٚمِس اعتراض آسہِ، مجھ سے رابطہ کر سکتا ہے۔ کتنُک کتھ متعلق چھُس حوالہٕ ضرورت، انشاءاللہ میں حوالہ کے ساتھ پیش ہونے کے لیے تیار ہوں۔ اللہ تعالیٰ تھٲوِنو سلامت۔ آگے چلیں میرے عزیزو، میرے دوستو۔ امام ابن حجر مکی لیکھن، أدرك الإمام الأعظم ثمانية من الصحابة، فمنهم أنس وعبد الله بن أبي أوفى وسهل بن سعد وأبو الطفيل رضي الله تعالى عنهم۔ انہوں نے تو چار کا نام بھی لکھا ہے۔ دپان امام اعظم صٲبس سمکھے کم سے کم ٲٹھ صحابی۔ کٔژ؟ ٲٹھ صحابی سمکھے امام اعظم صٲبس۔ دپان تِمو منٛز اوس انس بن مالک تہِ، ان سے بھی ملاقات ثابت ہے۔ عبداللہ ابن ابی اوفیٰ، ان سے ملاقات ہے۔ سہل بن سعد، ان سے ملاقات ثابت ہے۔ ابو الطفیل، یُس ٲخری صحابی دنیا منٛز درٛاو، ان سے ملاقات ثابت ہے۔ یہِ چھُ ونان امام ابن حجر مکی رحمۃ اللہ تعالیٰ علیہ کہ امام اعظم صٲبن چھُ یِمن صحابن سۭتۍ ملاقات۔ ییٚمۍ صحابہٕ صٲبن ملاقات کوٚر، سُہ بنیو تابعی۔ ؤنِو کیٛاہ بنیو؟ تابعی۔ یَس ووٚن نبی تاجدارن، دوٚپُن، ییٚمۍ کانٛہہ صحابی وُچھ، جہنم کی نار اسے نہیں چھو سکتی۔ گویا کہ بالفاظ دیگر اگر بہٕ یہِ دعویٰ کرٕ، ببانگ دہل، ڈنکے کی چوٹ پہ اگر بہٕ یہِ دعویٰ کرٕ، سون امام چھُ سُہ ییٚمہِ سٕنٛدِ خٲطرٕ بشارت درٛایہِ از دہانِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تابعی ہے۔ پٔکِو بیٚیہِ ہن برونٛہہ، بات لمبی ہو جائے گی، چونکہ یہِ چھُ واریاہ وسیع موضوع ہے۔ اس پہ انشاءاللہ المستعان بیٚیہِ کُنہِ ساتہٕ یی اَتھ پٮ۪ٹھ موقعہٕ تو تب جا کے انشاءاللہ بات کریں گے۔ اور کچھ ائمہ نے لکھا ہے، عبداللہ بن انیس، عبداللہ بن جزعہ الزبیدی، انس بن مالک، جابر بن عبداللہ، معقل بن یسار، واثلہ بن اسقع، عائشہ بنت اجرد، انہوں نے ان چھ یا سات کا نام لکھا ہے۔ یِمن سۭتۍ تہِ چھُ ملاقات امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ۔ آپ امام اعظم کی تابعیت کا انکار نہیں کر سکتے۔ اگر تُہۍ اتھ انکار کٔرِو، تُہۍ مٲنۍ تو سیوٚدُے، تُہۍ چھِو ژادر تُلان، یہِ چھِو ترٛاوان تُہۍ آفتابس پٮ۪ٹھ۔ آفتابس ژادر پٮ۪ٹھ ترٛاونہٕ سۭتۍ، میانہِ عزیزہ، تمِچ لایٹ، تمِچ روشنی روزِ نہٕ کھٔٹِتھ کینٛہہ، وہ نور تب بھی پھیلے گا۔ آپ کتنا بھی اس کو دبانا اور چھپانا چاہیں، ائمہ حدیث نے تصریحات کی ہیں۔ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲبن چھُ صحابہ کرامن سۭتۍ ملاقات کوٚرمُت۔ ضمناً کرٕ بہٕ بیٚیہِ زٕ ترٛےٚ یہِ حظ یہِ معاملہٕ بیان، بڑے امپورٹنٹ ہیں۔ اعتراض چھِ اعتراض کرن وٲلۍ۔ اب نام لینے کی ضرورت نہیں ہے، بلا ضرورت ہم کنٹروورسی نہیں اٹھانا چاہتے، مگر ییٚلہِ کانٛہہ اعتراض چھُنہ کران، لازمی طور پہ وٕچھ حظ، اگر معمولی بٲیِس، مٲلِس، ماجہِ، کٲنٛسہِ یِتھٲے معمولی لفظ ژےٚ وننَے، گژھیا برداشت؟ ضمیر چھا حظ دِوان برداشت کرنہٕ؟ ییٚلہِ وۄنۍ تٔمِس امامس متعلق یی وننہٕ، ییٚمِس نبی تاجدار سٕنٛز بشارت، تٔمِس امامس یی وننہٕ، ییٚمِس ییٖتیٛاہ مقلد، جن کی اتنے لوگ پیروی کرتے ہیں اور پنٕنۍ عبادات، معاملات سٲری، سٲری مرہون منت کہ انہوں نے مسائل کا استخراج، استنباط کیا، اسہِ برونٛہہ کُن تھووُکھ دین آسٲنی سان کوٚرُکھ پیش۔ أمِس متعلق ییٚلہِ خۄدا نخواستہ کانٛہہ غلط اعتراض وۄتھِ، اسہِ چھُنہ بحیثیت روحٲنی اولاد حق بنان کہ اسہِ چھُ اتھ پٮ۪ٹھ جواب دیُن؟ سٲنِس جواب دِنس گژھِ نہٕ یُن، نعوذ باللہ من ذالک، فتنُک ناو دِنہٕ کینٛہہ۔ نتہٕ گژھِ تِمن گۄڈے لگام تھاوٕنۍ دِتھ، نتہٕ گژھِ تِمن اصل پہن، دوٚر پہن ہاسپٹلُک ٹیپ انُن، سُہ گژھِ تِمن تھاوُن چانٹٮ۪ن دِتھ۔ جو بد زبانی کرتے ہیں، جو امام اعظم ابو حنیفہ کی شان میں تنقیص کرنا چاہتے ہیں، جو امام اعظم کے خلاف بکواسات کرنا چاہتے ہیں، جو علماء دین کے خلاف بکواس کرتے ہیں، ائمہ حدیث کے خلاف بکواس کرتے ہیں، یہ باقی اولیاء کاملین متعلق یِم بکواس کرن، اعلیٰ حضرت کے بارے میں بکواس کرتے ہیں، تِمن گژھِ بوٚڑ پہن ٹیپ ترٛاوُن، نتہٕ گژھِ تیار روزُن۔ ادھر سے ایک تیر آئے گا، اللہ تبارک و تعالیٰ نے یہ بازو میرے آزمائے ہوئے ہیں، ادھر آ ستمگر، ہنر آزمائے تو تیر آزما، ہم جگر آزمائے۔ أسۍ چھِ واریاہ حالات مد نظر رکھ کے ہم خاموش ہیں، مگر یہِ خاموشی مہ زٲنِو سٲنۍ کمزوری کینٛہہ۔ واللہ پھر منہ چھپانے کی جگہ نہیں ملے گی۔ وۄنۍ چھِ تِم ائمہ حدیثن پٮ۪ٹھ اعتراض کران، یِمن ہٕنٛز زیرِ زبرِ پیشس اس چیز کا انہیں علم نہیں ہے۔ تِم چھِ قرآن پاک کٮ۪ن آیات مبیناتن تہِ تِتھ کٔنۍ پران نا، اللہ تعالیٰ کٔرِن رحم، قرآن کٮ۪ن حروفن زن چھِ آسان نٮ۪نٛدٕ بٲتھ پران۔ اور وہ ائمہ حدیث پہ اعتراض کرتے ہیں۔ آگے چلیں میرے عزیزوں، میرے دوستوں، ہم ان کے منہ نہیں لگنا چاہتے، مگر اعتراض ہوا ہے تو جواب دیں گے۔ سنیں میرے عزیزوں، میرے دوستوں، اعتراض کیا کران؟ دپان ہے، اگر امام اعظم ابو حنیفہ رحمۃ اللہ علیہ یوٗتاہ تھوٚد امام اوس، امام بخاریَن کیازِ اوٚن نہٕ تیٚلہِ کانٛہہ حدیث پننِس صحیح بخاری منٛز امام اعظم صٲبنہِ حوالہٕ؟ اور یہ صحیح بھی ہے۔ بخاری شریفس منٛز چھُنہٕ کٕہٕنۍ حدیث یُس امام بخاریَن کٔمِس نِش آسہِ روٚٹمُت؟ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ۔ وۄنۍ دِمہٕ بہٕ اَتھ گۄڈٕنٮ۪تھ الزٲمی جواب۔ الزٲمی گوٚو یوٗتاہ اورٕ یِتھ کٔنۍ أکِس صاحبس وَنیٛاکھ، دوٚپُکھ، ہے، تُہۍ کیٛازِ چھِو قبرِ ترٛاوان یہِ ژادر، أمِس چھا تۭر لگان؟ یُس یورُک صاحب اوس، أمۍ دوٚپ، دوٚپُن، أمِس چھُنہٕ آمُت أمۍ سُنٛد مقام، مرتب، ولایتُک مقام، عزت، احترام، یہِ چھَنہٕ أمِس پَے۔ أمِس چھِ یِہوٚے تۭر تہٕ گرمی لٔجمٕژ۔ دوٚپنَس، اہن حظ، یُس سون ولی خۄداے چھُنہٕ آسان، أمِس چھُ جنتُک ٹھنڈ ٹھنڈ ہوا یِوان، أسۍ چھِس ترٛاوان تَوَے ژادر پٮ۪ٹھ۔ اب جس کی جو عقل ہوگی، اسی کے مطابق جواب دیتے ہیں۔ یُس وَنہِ امام اعظم سٕنٛز کیٛازِ آیہِ نہٕ کانٛہہ روایت تیٚلہِ بخاری منٛز، أمِس چھُ الزٲمی جواب۔ الزٲمی جواب کیٛاہ چھُ؟ صحیح بخاری کہِ گۄڈٕنِکہِ حدیث پٮ۪ٹھ آخری حدیث، کلمتان حبیبتان، وہاں کی حدیث تک اکھ روایت ہٲیِو مےٚ، امام بخاری رحمۃ اللہ تعالیٰ علیہ صٲبن کیٛاہ آسہِ امام شافعی سٕنٛدِ حوالہٕ بیان کٔرمٕژ۔ ورنہ امام بخاری امام شافعی سٕنٛدِس مسلکس کُن فقہی اعتبار توکُن مٲیِل، اس کے باوجود بھی امام شافعی سٕنٛز تہِ چھنہٕ کانٛہہ روایت صحیح بخاری شریفس منٛز موجود کینٛہہ۔ اعتراض کیٛازِ امام اعظم ابو حنیفہ پٮ۪ٹھ یو؟ آگے چلیے۔ امام بخاری، امام احمد بن حنبل، ییٚمِس 10 لچھ حدیث یاد ٲسۍ، کۭتیاہ؟ امام احمد بن حنبل سٕنٛدِ حوالہٕ أنۍ صحیح بخاری شریفس منٛز امام بخاریَن صرف اکے روایت۔ تِمن کۭتیاہ حدیث یاد؟ 10 لچھ حدیث یاد۔ امام بخاری صٲبن ہٕنٛز صحیح بخاری شریفس منٛز کٔژ روایتہٕ؟ یہِ اعتراض امام اعظم ابو حنیفہ ہس پٮ۪ٹھ ژٕ کرکھ، بہٕ ونے، ژٕ تُل یِہوے اعتراض، ژٕ دپس حضرت احمد بن حنبلن ییٖتیٛاہ احادیث چھِ بیان کٔرمٕتۍ، ییٖتیٛاہ حدیث ٲسۍ تِمن یاد، امام بخاریَن کیٛازِ رٔٹۍ نہٕ؟ آگے چلیں۔ امام مسلم، بخاری، مسلم۔ حدیث چھِ سانہِ کھۄتہٕ امپورٹنٹ، معتبر، گۄڈٕنِچ زٕ کتاب۔ لیکن آپ امام بخاری اور امام مسلم کی کتابوں کو سامنے رکھیں، امام مسلم سٕنٛدِس صحیح مسلم منٛز چھنہٕ اکھ روایت تہِ بحوالے امام بخاری۔ پوٗرٕ مسلم شریفس منٛز چھُنہٕ کٕہٕنۍ حدیث، کٕہٕنۍ روایت یۄس زن تِمو آسہِ رٔٹمٕژ کٔمِس نِش؟ حضرت امام بخاری صٲبس نِش۔ احادیث ہیں، متفق علیہ روایات چھِ واریاہ، مگر تِمو منٛز چھِنہٕ تِمو کانٛہہ روایت سۄ یتھ منٛز رٲوی اوس منٛزس یِوان کُس؟ امام بخاری رحمۃ اللہ علیہ۔ ؤنۍ تو امام مسلمن کیٛازِ أنۍ نہٕ امام بخاری سٕنٛز؟ امام بخاری سٕنٛدِس ثقاہتس پٮ۪ٹھ نہ ہیٚکہِ نہٕ کانٛہہ انگٕج تُلتھٕے۔ امام مسلمن کیٛازِ أنۍ نہٕ تیٚلہِ کانٛہہ روایت؟ یُس تۄہہِ یتھ سوالس ییٖوٕ جواب، وہ جواب میرے امام اعظم ابو حنیفہ پہ اعتراض کا ہوگا۔ بیٛاکھ کتھا، امام بخاری سٕنٛز سند ہٮ۪تھ چھُ سنن نسائی شریفس منٛز تہِ صرف اکے روایت۔ سنن نسائی میں اتنی حدیث ہے، مگر امام بخاری سٕنٛز کٔژ روایت؟ اکے روایت۔ امام مسلم سٕنٛدِ سندِ سۭتۍ چھِ آمٕژ ترمذی شریفس منٛز تہِ اکے روایت۔ وۄنۍ ؤنِو تُہۍ اتھ منٛز کیٛاہ چھُ؟ اس کا مقصد یہ ہوتا ہے، پرٛٮ۪تھ کٲنٛسہِ محدثس چھِ پنٕنۍ پنٕنۍ اصوٗل۔ وہ ایک کرائٹیریا نصب کرتے ہیں، وہ ایک رول اپنا لیتے ہیں۔ اتھ رولس خلاف یا اتھ رولس کم یا زیادٕ کُنہِ تہِ معاملس منٛز اگر آسہِ، سُہ امام چھُنہٕ تٔمِس امام سٕنٛز روایت رٹان کینٛہہ۔ اس سے یہ ثابت نہیں ہوتا، نعوذ باللہ من ذالک، ثم نعوذ باللہ من ذالک، اس سے یہ ثابت نہیں ہوتا کہ آپ اعتراض کرتے پھریں اور تُہۍ کٔرِو امام اعظم ابو حنیفہ صٲبس متعلق غلط اعتراض۔ اور بس آخری بات، میں پورا ٹاپک یُس زن مین اوس، اس کو اس لیے چھوڑ رہا ہوں، وقت چھُنہٕ اجازت دِوان کینٛہہ، مگر موسٹ امپارٹنٹ اکھ کتھ چھِ مےٚ ونٕنۍ، تُہۍ تھٲیِو جوان سٲری یاد، سوشل میڈیا پہ بات جائے گی اور ذمہ داری کے ساتھ میں بات عرض کروں گا۔ سند یۄس زن چھِ آسان، تتھ چھِ ترٛےٚ مرتبہٕ، تتھ چھِ ترٛےٚ درجہِ۔ یۄس حدیثی سند چھِ، تتھ کٔژ درجہِ چھِ؟ ترٛےٚ درجہِ۔ توجہ سان بوٗزِو، ذہن تھٲیزیو بیدار۔ حدیث کوٚر بیان حضرت رسول اکرم، یہِ بوٗز صحابہٕ صٲبن، شاباش، یہِ بوٗز صحابہٕ صٲبس نِش، بوٗز تابعین، تابعیس بۄن بوٗز یہِ تبع تابعین۔ حدیثُک گۄڈٕنیُک درجہِ، ییٚتھن نبی تاجدار علیہ الصلوۃ والسلامن تہٕ حدیث نقل کرن وٲلِس درمیان آسہِ اَکُے واسطہٕ، منٛزس آسہِ صرف صحابہٕ صٲب۔ بیدار چھِوا برابر؟ امام کرِ حدیث نقل، مگر ونہِ مےٚ ہسا بوٗز انس بن مالکس نِش، انس بن مالک ونہِ مےٚ بوٗز نبی تاجدارس نِش۔ أمِس نقل کرن وٲلِس تہٕ نبی تاجدارس درمیان کٔژ نفر آیہِ ٹوٹل؟ اَکُے حض، گٔنٛزرٲوۍ اَڑیو زٕ تہٕ اَڑیو ترٛےٚ۔ تُہۍ ما چھِو بیدارٕے؟ لیکھن وٲلۍ لیوٗکھ حدیث، راوی ووٚنُن انس بن مالک، انس بن مالک ونان نبی تاجدار۔ نبی تاجدارس تہٕ أمِس لیکھن وٲلِس درمیان کٔژ نفر چھِ وۄنۍ؟ بیدار چھِوا سٲری؟ یِمن قٕسمہٕ کٮ۪ن حدیثن چھِ ونان اصطلاحی علم الحدیثس منٛز احادیات۔ کیٛاہ چھِکھ ونان؟ احادیات۔ دوٚیِم صورت، حدیث لیکھن، کوٹ کرن وول کرِ حدیث کوٹ، دپہِ مےٚ بوٗز تابعیس نِش، سُہ ونہِ مےٚ بوٗز صحابیس نِش، صحابی ونہِ مےٚ بوٗز نبی تاجدارس نِش۔ لیکھن وٲلِس، کوٹ کرن وٲلِس تہٕ نبی تاجدارس درمیان آیہِ منٛزس زٕ، اکھ آو تابعی، بیٚیہِ آو صحابی۔ یِمن قٕسمہٕ کٮ۪ن حدیثن چھِ ونان ثنائیات۔ شاباش، شاباش۔ ثنائیات۔ کٔژ درجہِ گٔے؟ زٕ۔ ترٛیٚیِم درجہِ گوٚو یہِ، نبی تاجدارن کوٚر حدیث بیان، یہِ بوٗز صحابہٕ صٲبن، اَمہِ پتہٕ بوٗز تابعین، تَمہِ پتہٕ بوٗز تبع تابعین، تَمہِ پتہٕ بوٗز تبع تابعی پتہٕ یُس بیٛاکھ درجہِ یِیہِ، تٔمۍ، اتھ آیہِ منٛزٕ ترٛےٚ رٲوی۔ کٔژ آیس؟ ترٛےٚ۔ یِمن قٕسمہٕ کٮ۪ن حدیثن چھِ ونان ثلاثیات۔ احادیات یتھ منٛز اکے آسہِ، ثنائیات یتھ منٛز حضورن تہٕ یِمن درمیان زٕ آسن، ثلاثیات یتھ منٛز کٔژ آسن؟ ترٛےٚ آسن۔ اس پہ میں اختتام کرتا ہوں اور توجہ کے ساتھ میری بات کو سننا۔ اگر أسۍ یِمن مقام وٕچھو، مقامس منٛز چھُ احادیات گۄڈٕنِکِس نمبرس پٮ۪ٹھ، کیازِ تتھ چھُنہ منٛزٕ کُس؟ صحابہٕ صٲبٕے یوت۔ ثنائیات گٔے یتھ منٛز زٕ آیہِ، صحابی تہِ تہٕ تابعی تہِ، یہِ چھُ دوٚیمِس نمبرس۔ اور ترٛیٚیمِس نمبرس پٮ۪ٹھ یتھ صحابی تہِ آو، تابعی تہِ آو، تبع تابعی تہِ آو۔ کٔژ مقام گٔے؟ ترٛےٚ۔ اب یِہوٚے معاملہٕ نِمو أسۍ، اَتٮ۪ن تھاوان امام اعظم ابو حنیفہ رحمہ اللہ، بیٚیَن تھاوان سیدنا امام بخاری رحمۃ اللہ علیہ۔ میں سوال کرتا ہوں، اے امام بخاری، بہٕ لگے قربان چانہِ صحیح بخاری لیکھنس، مےٚ وَن تَلہٕ ژےٚ نِش کۭتیاہ حدیث چھِ تِم یتھ منٛز ژےٚ تہٕ نبی تاجدارس درمیان منٛزس اَکُے رٲوی چھُ؟ امام بخاری صٲب اَتھٕ تُلان تھوٚد، دَپان، نہ حض کٕہٕنۍ۔ ؤنِو کیٛاہ؟ کوئی نہیں۔ امام، بس لگے بلاے۔ اگر نہٕ وۄنۍ ژےٚ امہِ احادیات تہِ درجُک کانٛہہ حدیث چھُے، ثنائیات یتھ منٛز زٕ یِن منٛزس، صحابی ہے، تابعی ہے، حضرت، اسہِ کٔرِو بیان تِم کۭتیاہ حدیث تۄہہِ نِش؟ اتھ تُلان تھوٚد، دپان کٕہٕنۍ نہٕ۔ بولیے، امام بخاری صٲبس نِش نہٕ۔ اے امام، بس لگے قربان۔ ثلاثیات یتھ منٛز ترٛےٚ درجہِ آیہِ، تِم کۭتیاہ حدیث ژےٚ نِش؟ امام بخاری صٲب ائمہ حدیث بیان کران، ثلاثیات کِس بابس منٛز چھِ امام اعظم، یہِ حض حضرت امام بخاری رحمۃ اللہ تعالیٰ علیہ صٲبس ٹوٹل 22 حدیث۔ کۭتیاہ؟ ؤنِو، ؤنِو، کۭتیاہ؟ 22 حدیث۔ اور اس میں بھی میں یقین کے ساتھ عرض کرنا چاہتا ہوں، ذمہ داری کے ساتھ عرض کرنا چاہتا ہوں، کۭتیاہ چھِ ٹوٹل؟ 22۔ 22 حدیثو منٛز چھِ 21 حدیث تِم یِم امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ سٕنٛدیو شاگردن نِش امام بخاریَن روایت چھِ کٔرمٕتۍ۔ ثلاثیات چھِ 22، تِمو 22 منٛز تہِ چھِ 21 تِم حدیث یِم امام بخاریَن کٕمن نِش رٔٹۍ؟ امام بخاری سٕنٛدٮ۪ن شاگردن نِش، اور اس پہ اختتام کیے دیتا ہوں۔ وۄنۍ پرٛژھو أسۍ پننِس امامس، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲب، حضرت ژےٚ کۭتیاہ چھی احادیات یتھ منٛز صحابی یوت چھُ؟ امام اعظم صٲبن نِش چھِ تِم روایات، 60 حدیث چھِ تِم یتھ منٛز اکٕے منظر۔ اور کسی ائمہ حدیث میں کسی کے پاس نہیں ہے۔ کٔژ؟ 60 حدیث۔ اس کے بعد ثنائیات آتی ہیں، امام بخاری کے پاس کوئی نہیں، مسلم کے پاس کوئی نہیں، ترمذی، ابو داؤد، ابن ماجہ، باقی ائمہ حدیث، ان کے پاس احادیات آپ کو نہیں ملے گی۔ ثنائیات امام بخاریس نہٕ کٕہٕنۍ۔ امام اعظم صٲبس چھِ جامع المسانید، کتاب الآثار امام محمد، کتاب الآثار یہِ حض یہِ امام ابو یوسف، ترٛٮ۪ن کتابن منٛز، صرف ترٛٮ۪ن کتابن منٛز ثنائیات، یتھ منٛز نبی تاجدارس تہٕ امام اعظمس درمیان زٕے راوی منٛزس آے۔ امام اعظمس نِش چھِ تِم یِمن ترٛٮ۪ن کتابن منٛز 506 حدیث۔ امام بخاری کے پاس نہیں ہے۔ ثلاثیات امام بخاریس ٹوٹل کۭتیاہ؟ 22۔ 21 امام اعظم صٲبنٮ۪ن شاگردن نِش رٔٹمٕتۍ۔ امام اعظمس ییٚلہِ أسۍ عرض کرو، تۄہہِ نِش کۭتیاہ چھِ ثلاثیات؟ جامع المسانیدس منٛز 677، کتاب الآثار امام ابو یوسف 251، کتاب الآثار امام محمد 198، کل ملا کر 1156 حدیث امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲبس نِش تِم یِم زن ثلاثیات چھِ۔ امام بخاری اس مقام میں بہت پیچھے ہیں۔ اللہ تعالیٰ دِیِن حق وننُک توفیق، حق بوزنُک توفیق، حقس پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اللہ تعالیٰ ہن یوٚژھ بیٚیہِ کُنہِ ساتہٕ بار بار۔